ؤلِو سا پیارے بچو، آز پرو أسۍ فورتھ کِس اردوَس منٛز پنُن سبق برگد برونٛٹھ کُن۔ اَسہِ چھُ راتھ اوٚڑ سبق پوٚرمُت، آز پرو أسۍ اَمیُک حصہ دوٚیِم۔ ؤلِو سا گوٚبریو۔ برگد شمالی ہندوستان کے میدانی علاقوں میں پایا جاتا ہے۔ گوٚبریو، یُس یہِ برٛنہٕ کُل چھُ آسان، یہِ چھُ شُمٲلی ہندوستان کٮ۪ن مٲدٲنی علاقن منٛز اکثر یِوان لبنہٕ۔ برگد بڑا سایہ دار درخت ہوتا ہے۔ یُس زن یہِ برٛنہٕ کُل چھُ آسان، یہِ چھُ دوٗر دوٗر تام پنُن یہِ سایہِ تراوان، یعنی کہِ شیٚہجار واتناوان۔ اس کے پتے گھنے ہوتے ہیں، اتھ چھِ آسان بڑٕ گٔنۍ پتہٕ، یعنی نزدیٖک نزدیٖک۔ تِمو منٛز نہ چھُ تاپٕے بۄن تام واتان، نہ چھُ روٗدٕے واتان۔ ان پتوں کے بیچ سے چلچلاتی دھوپ کا گزرنا ممکن نہیں۔ یِمو پن وتھرو درمیان، یِمو پن وتھرو منٛز بٲگۍ اگر خبر کوٗتاہ تہِ آسہِ تیز تاپھ، سُہ چھُنہٕ پٮ۪وان زٔمیٖنَس پٮ۪ٹھ کینٛہہ، کیٛازِ یِم تیز تاپھ یُس زَن چھِ، تَتھ چھِ یِم پن ؤتھٕر اَڑٕ وَتے رُکاوان تہٕ زٔمیٖنَس پٮ۪ٹھ پٮ۪وان شیٚہجار۔ تَوَے چھِ لوٗکھ آرام کرنہٕ خٲطرٕ أتھۍ برٛنہٕ کُلِس تَل بیٚہوان، کیٛازِ اَتھ کُلِس تَل چھِ آسان بَڑٕ شیٚہجار۔ یِم کُلِکۍ پن ؤتھٕر چھِنہٕ تاپَس دِوان زٔمیٖن پٮ۪ٹھ پٮ۪ن کِہیٖنۍ۔ موسلادھار بارش بھی ان پتوں میں سے نہیں گزر سکتی۔ اگر سٮ۪ٹھاہ تیز روٗد آسہِ، سُہ تہِ چھِنہٕ یِمو پن تُلیو منٛز بۄن سہل سہل وسان کینٛہہ۔ لوگ جھلسا دینے والی لو کی مار سے بچنے کے لیے برگد کے سائے میں پناہ لیتے ہیں۔ لوٗکھ ییٚمہِ ساتہٕ زن زبردست آسہِ تاپھ نیٚبرٕ کنہِ، یتھ لوٗ چھِ ونان، ییٚمہِ ساتہٕ گرمہٕ طوٗفان آسہِ نیٚبرٕ کنہِ، تمہِ ساتہٕ چھِ اکثر یِم زن لوٗکھ چھِ آسان گرمس نِش بچنہٕ خٲطرٕ أتھۍ برٛنہٕ کُلۍ کِس سایس منٛز بیٚہوان، أتھۍ برٛنہٕ کُلۍ کِس شیٚہجارس تل بیٚہوان۔ اس طرح تیز بارش میں بھی برگد کا پیڑ لوگوں کا سہارا بنتا ہے۔ اگر تیز روٗد تہِ آسہِ، توتہِ چھِ لوٗکھ بیٚہوان أتھۍ برٛنہٕ کُلِس تل روٗدٕ نِش بچنہٕ خٲطرٕ۔ گاؤں کے بڑے بڑے بوڑھے برگد کے ٹھنڈے گھنے سائے میں بیٹھتے ہیں۔ گامن منٛز یِم زن بُڈٕ بُڈٕ چھِ آسان، بٔڑۍ بٔڑۍ چھِ آسان، تِم چھِ اکثر نیران، پتہٕ بیٚہوان أتھۍ برٛنہٕ کُلۍ کِس شیٚہجارس تل، پانہٕ ؤنۍ آسان کتھ باتھ کران، اکھ أکِس سۭتۍ پنُن دُکھ سُکھ بٲگراوان اور اپنا دکھ سکھ بانٹتے ہیں۔ کچھ لوگ برگد کے پیڑ کو متبرک مانتے ہیں۔ کینٛہہ لوٗکھ چھِ، تِم چھِ اتھ بڑٕ متبرک سمجھان، یعنی کہِ بڑٕ صاف پاک، یُس زن بڑٕ، مطلب، یِم یتھ أسۍ ونان نیک یا پوِتر، اور اس کا لگانا کارِ ثواب سمجھتے ہیں۔ تہٕ بیٚیہِ اگر کانٛہہ برٛنہٕ کُل لاگہِ، تتھ تِم سمجھان یہِ چھِ ثوابٕچ کٲم، کیازِ کہِ ییٚلہِ برٛنہٕ کُل کھسہِ، کۭتِس کالس روزِ برٛنہٕ کُل؟ 300 ؤرین روزِ سُہ، 400 ؤرین روزِ، 500 ؤرین روزِ۔ ییٖتِس کالس سُہ برٛنہٕ کُل تتنس روزِ، تیٖتِس کالس کرن لوٗکھ آرام تاپہٕ نِش تہِ روٗدٕ نِش، تہٕ یُس لگاون وول آسہِ، تٔمِس میلہِ ثواب۔ توے چھِ اتھ ونان کارِ ثواب چھُ یہِ برٛنہٕ کُل لگاوُن۔ یہ واقعی ثواب کا کام ہے، یہِ چھِ واقعی ثوابٕچ کٲم۔ جن لوگوں کے پاس گرمی کی تپش اور برسات کی امس سے بچنے کا سامان نہیں ہوتا، برگد ان کے لیے راحت اور آرام کا ذریعہ ہے۔ یِمن بِچارن نہٕ گرِ آسہِ أنٛدرٕ کنہِ فین آسٮ۪کھ نہٕ کِہیٖنۍ، یا تِم وسیٖلہٕ آسنکھ نہٕ کِہیٖنۍ، وسٲیِل آسنکھ نہٕ، یِمو سۭتۍ انسان گرمی نِش بچان چھِ، تِمن خٲطرٕ چھُ یہِ برٛنہٕ کُل سارنٕے کھۄتہٕ راحت تہٕ آرام دِنہٕ وول اکھ ذٔریعہٕ۔ وہ اس کے سائے میں بیٹھتے ہیں اور اپنے آپ کو گرمی اور برسات کی امس سے بچاتے ہیں۔ تِم لوٗکھ چھِ أتھۍ کُلِس تل پنُن پان بچاوان گرمس منٛز۔ ییٚمہِ ساتہٕ گرم آسہِ زبردست، أتھۍ شیٚہجارس منٛز بیٚہوان، تِمن چھِ ٹھنڈک واتان اَمہِ کہِ شیٚہجارٕ سۭتۍ۔ یا اگر روٗد آسہِ کُنہِ ساتہٕ، مُسافِر آسہِ کانٛہہ پکان، جلدی جلدی چھِ گژھان، برٛنہٕ کُلِس تل چھِ بیٚہوان تہٕ برٛنہٕ کُل تٔمِس اَمہِ روٗدٕ نِش تہِ بچاوان۔ برگد ایک قدیم پیڑ ہے، یہِ چھُ سارنٕے کھۄتہٕ پرٛون اکھ کُلیو منٛز اکھ قٕسم۔ چنانچہ ویدوں میں پیپل کے ساتھ برگد کا بھی ذکر ہے۔ یِم زن وید چھِ، دھارمِک کِتابیں، یِم زن ہیٚنٛدٮ۪ن ہٕنٛز دھارمِک کِتاب چھِ وید، یِم زن ژور وید چھِ، تِمن منٛز چھِ، تِمن ویدن منٛز تہِ چھِ پیپل کا، یُس زن پیپل پیڑ چھِ آسان، پیپلُک کُل، تمیُک تہِ چھُ تتھ منٛز ذِکِر، مگر برٛنہٕ کُلیُک تہِ چھُ تتھ منٛز ذِکِر۔ برگد کے پیڑ کی عمر بہت لمبی ہوتی ہے، برٛنہٕ کُل چھُ واریاہس کالس روزان۔ اس پیڑ کو لگانے والے کی نیکی صدیوں تک چلتی ہے۔ یُس اتھ کُلِس لگایہِ، تٔمِس چھِ ثواب میلان ہتہٕ بٔدٮ۪ن ؤرین تل۔ أکِس برٛنہٕ کُلِس اگر نہٕ ژٹنہٕ یی کِہیٖنۍ، اتھ چھِ آسان 500، کم سے کم 500 ؤری آسہِ اتھ، کم سے کم چھِ آسان اتھ 500 وُہٕرۍ یا زیادٕ امہِ کھۄتہٕ۔ کینٛہہ برٛنہٕ کُلۍ چھِ تِتھۍ تہِ، یِمن 700، 800 ؤری تہِ گٔمٕتۍ۔ کینٛہہ برٛنہٕ کُلۍ چھِ تِم تہِ، یتھ تل زن، یُس زن گوتم بُدھ اوس کران خۄداے سٕنٛز عبادت۔ سُہ برٛنٛدٕ کُل یُس زَن چھُ، سُہ چھُ وٕنہِ تہِ موجوٗد یَتھ جایہِ سُہ عبادت اوس کران۔ تَتھ کُلِس گٔے آز 2000 ؤری، مگر وٕنہِ چھُ سُہ تِتھَے کٔنۍ موجوٗد۔ تہٕ افریقہس منٛز چھِ کینٛہہ برٛنٛدٕ کُلۍ، یِمن 4000 ؤری چھِ گٔمٕتۍ۔ گوٚو، برٛنٛدٕ کُل چھُ واریاہ، اَتھ چھِ آسان عمر دراز خۄدایَن تھٲومٕژ۔ برگد کی لکڑی ان خاص لکڑیوں میں شامل ہے۔ برٛنٛدٕ کُلِچ لٔکٕر چھِ تِمن خاص کُلٮ۪ن منٛز شٲمِل، جو ہون میں کام آتی ہے۔ یِم چھِ ہونس منٛز یِوان استعمال کرنہٕ، یہِ برٛنٛدٕ کُلِچ لٔکٕر ہونس منٛز یِوان زالنہٕ، ییٚلہِ خۄداے سٕنٛز عبادت چھِ أسۍ کران۔ برگد کے پیڑ پر لگنے والا پھل گولر کہلاتا ہے۔ یُس زن اتھ برٛنٛدٕ کُلِس پٮ۪ٹھ پھل چھُ لگان، تتھ چھِ ونان گولر۔ گولر آیُروید دوائیاں بنانے میں کام آتا ہے۔ یِہوٚے گولر چھِ آیُروید دوا بناونس منٛز استعمال سپدان۔ مہاتما بدھ کے پیروکار برگد کے پیڑ کو بہت مقدس سمجھتے ہیں۔ یِم زن مہاتما گوتم بدھ سٕنٛدۍ پیروکار چھِ، تِم سٕنٛدۍ یِم چیلہٕ یِم زن چھِ، تِم چھِ مانان اتھ بڑٕ مقدس، یعنی پاک، پوِتر۔ یہی وہ پیڑ ہے جس کے نیچے بیٹھ کر گوتم بدھ کو حقیقت کا عرفان حاصل ہوا تھا۔ یِہوٚے چھُ سُہ کُل، یتھ کُلہِ کِس شہجارس تل بِہِتھ مہاتما گوتم بدھن پوٚز تہٕ اصل وتھ کٔر حٲصِل۔ پٔزِس تام ووت سُہ۔ حقیٖقت یُس زن چھِ، سُہ آو تٔمِس أتھۍ کُلِس تل بِہِتھ سمجھ۔ بدھ مت کے ماننے والے اس پیڑ کو بودھی ورکش کہتے ہیں۔ یِم زن بودھ دھرمٕکۍ لوٗکھ چھِ، تِم چھِ اتھ برٛنٛدٕ کُلِس، برگدس ونان بودھی ورکش۔ برگد کا پیڑ نہ صرف ٹھنڈا گھنا سایہ فراہم کرتا ہے، بلکہ ماحول کو بھی آلودگی سے صاف رکھتا ہے، صاف کرتا ہے۔ برٛنٛدٕ کُل چھُنہٕ اَسہِ خٲلی ٹھنڈکٕے دِوان یا روٗدٕ نِش بچاوان، یہِ چھُ سٲنِس اَتھ ہواہَس تہِ کران صاف۔ ہواہَس منٛز یُس گندگی آسہِ، سون ہوا یُس زَن آلوٗدٕ گژھان چھُ، موٚکُر چھُ گژھان، خراب چھُ گژھان، تَتھ تہِ چھُ یہِ صاف کران۔ ہمیں چاہیے کہ ایسے پیڑوں کی حفاظت کریں اور زیادہ سے زیادہ نئے پیڑ لگائیں۔ یِتھٮ۪ن کُلٮ۪ن پَزِ اَسہِ حفاظت کَرٕنۍ تہٕ بیٚیہِ پَزَن زیادٕ زیادٕ یِتھی نٔوۍ کُلۍ لگاوٕنۍ۔ ؤلِو سا گوٚبریو، یِتھ کٔنۍ عام طور پر سوال چھِ کران سبقس سۭتۍ سۭتۍ، آز تہِ کرو۔ سوال نمبر 1 چھُ اَسہِ راتھ کوٚرمُت، آز گوٚو سوال نمبر 2۔ برگد کا پیڑ کن علاقوں میں پایا جاتا ہے؟ برگد کا یہ سایہ کن کن چیزوں سے بچاتا ہے؟ گوتم بدھ کے پیروکار برگد کو مقدس کیوں سمجھتے ہیں؟ برگد کی شاخوں سے لٹکنے والے ریشے کیسے ہوتے ہیں؟ گۄڈٕنیُکُے سوال چھُ، یہِ برٛنٛدٕ کُل کٕمَن کٕمَن علاقَن منٛز چھُ لَبنہٕ یِوان؟ گوٚبریو، برٛنٛدٕ کُل چھُ یِوان شُمٲلی ہِندوستان کٮ۪ن مٲدٲنی علاقَن منٛز لَبنہٕ۔ یہِ کٕمو چیٖزو نِش چھُ برٛنٛدٕ کُل، کٕمو کٕمو چیٖزو نِش بَچاوان؟ اَکھ چھُ گرمہٕ نِش بَچاوان، بیٚیہِ چھُ موٗسلادھار روٗدٕ نِش تہِ اَسہِ بَچاوان۔ تہٕ یہِ کیٛازِ چھُ یِوان مُقدس ماننہٕ یہِ برٛنٛدٕ کُل؟ کیٛازِ گوتم بُدھن ٲس أتھۍ کُلِس تَل بِہِتھ تپسیا کٔرمٕژ، خۄدایہِ سٕنٛز عبادت کٔرمٕژ۔ تہٕ اس لیے تٔمۍ سٕنٛدۍ چیلہٕ چھِ اَتھ آز تہِ مانان بودھی ورکش، بیٚیہِ چھِ اَتھ بَڑٕ مُقدس تِم سَمجھان۔ تہٕ اَمہِ چہِ یِم لنٛجہِ یِم آسان چھِ، تِمَن چھِ موٗل ہی لٹکان بۄن کُن، تِم چھِ آسان تِم رَزٕ ہِش تَتھ بۄن کُن الوژ۔ تِم کِژھ چھِ آسان؟ تِم چھِ آسان تِژھٕے، یِتھ زَن اَکھ اگر سادھوٗ آسہِ بِہِتھ سمادھی منٛز، پَتہٕ آسَن تٔمِس مَس لونٛچ بۄن کُن الوت، تِژھٕے مَس لونٛچ ہی چھِ آسان اَتھ برٛنٛدٕ کُلِس یِمو لنٛجو کِنۍ الوت بۄن کُن زٔمیٖنَس کُن۔ گوٚبریو، یہِ گوٚو سوال نمبر 2، اکھ چھُ اَسہِ راتھ کوٚرمُت۔ برگد کا پیڑ کن علاقوں میں پایا جاتا ہے؟ برگد شمالی ہندوستان کے میدانی علاقوں میں پایا جاتا ہے۔ پتہٕ گوٚو دوٚیِم سوال، برگد کا سایہ کن کن چیزوں سے بچاتا ہے؟ برگد کا پیڑ ہمیں چلچلاتی دھوپ میں لو کی مار سے بچاتا ہے۔ اس کے علاوہ لوگ موسلادھار بارش سے بچنے کے لیے بھی برگد کا سہارا لیتے ہیں۔ پتہٕ گوٚو بیٛاکھ سوال، گوتم بدھ کے پیروکار برگد کو مقدس کیوں سمجھتے ہیں؟ گوتم بدھ کے پیروکار برگد کو اس لیے مقدس سمجھتے ہیں کیونکہ اس پیڑ کے نیچے بیٹھ کر گوتم بدھ کو حقیقت کا عرفان حاصل ہوا تھا۔ پتہٕ گوٚو، وہ اس پیڑ کو بودھی ورکش کہتے ہیں۔ پتہٕ گوٚو بیٛاکھ سوال، برگد کی شاخوں سے لٹکنے والے ریشے کیسے ہوتے ہیں؟ برگد کی شاخوں سے لٹکنے والے ریشے ایک سمادھی میں بیٹھے ہوئے سادھو کی بکھری ہوئی جٹائیں جیسی ہوتی ہے۔ وۄنۍ گوٚو کوسچن نمبر 3۔ اَسہِ چھُ میچ کَرُن الفس تہٕ بیٚیَس۔ برگد کی شاخیں بڑے بڑے گہرے سبز پتوں سے بھری ہوتی ہے۔ دوٚیِم گوٚو، برگد کے پیڑ کی عمر بہت لمبی ہوتی ہے۔ برگد کی شاخوں سے جڑوں کی مانند ریشے نکلتے ہیں۔ تیز بارش میں بھی برگد کا پیڑ لوگوں کا سہارا بنتا ہے۔ وٕچھِو سا گوٚبریو، سوال نمبر 3 جواب۔ برگد کی شاخیں بڑے بڑے گہرے سبز پتوں سے بھری ہوتی ہے۔ برگد کے پیڑ کی عمر بہت لمبی ہوتی ہے۔ برگد کی شاخوں سے جڑوں کی مانند ریشے نکلتے ہیں۔ تیز بارش میں بھی برگد کا پیڑ لوگوں کا سہارا بنتا ہے۔ گوٚبریو، آز گوٚو یُتُے۔ Stay home, stay safe.